السلام عليكم ورحمة الله تعالى وبركاته. الحمد لله. الحمد لله الذي نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة، قبضته يوم القيامة والسماوات مطويات بيمينه سبحانه وتعالى عما يشركون. ونفخ في الصور فصعق من في السماوات ومن في الأرض إلا من شاء، إلا من شاء الله. ثم نفخ فيه أخرى فإذا هم قيام ينظرون. وأشرقت الأرض بنور ربها ووضع الكتاب وجيء بالنبيين، وجيء بالنبيين والشهداء وقضي بينهم بالحق وقضي بينهم بالحق وهم لا يظلمون. ووفيت كل نفس ما عملت وهو أعلم بما يفعلون. وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها وقال لهم خزنتها، قال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا؟ قالوا بلى ولكن حقت كلمة العذاب على الكافرين. قيل ادخلوا أبواب جهنم خالدين فيها، خالدين فيها فبئس مثوى المتكبرين. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. حقِ وٲجِب۔ اللہ رب العزت سٕنٛدۍ تعریٖف، ثنا، سپاس، کبریٲیی، تھزر تہٕ بجر، تمام کائناتن ہُنٛد تدبیٖر کرن وول، امورن ہُنٛد انتظام کرن وول، ذرس ذرس پٮ۪ٹھ مکمل اقتدارِ اعلیٰ، کائناتس رکھ رکھاو کٔرِتھ، کائناتُک یہِ نظام حیرت انگیز طریٖقس اندر چلان بإذنِ خدا۔ شوٗبٮ۪س نہٕ کانٛہہ تہِ شریٖک۔ پاک تہٕ منزہ چھُ شریٖکو نِش۔ چھُس نہٕ کانٛہہ عٲب، کانٛہہ کمزوری یۄس بندس چھےٚ۔ کُنُے ذاتِ یکتا عرشِ عظیمس پٮ۪ٹھ تشریف فرما، کائناتُک تدبیٖر کرن وول۔ تٔمۍ سٕنٛدیو بے حد تہٕ بے شمار تعریٖفو پتہٕ ٲسۍ۔ سانہِ طرفہٕ بالخصوص اور تمام مسلمانانِ عالم بالعموم بے شمار درود و رحمت بر ذاتِ اقدس و اطہر حضرت سید الکونین صلی اللہ علیہ وسلم، تِہنٛدِس آلس پٮ۪ٹھ، تِہنٛدِس عیالس پٮ۪ٹھ، آلِ بیتِ محمدس پٮ۪ٹھ، ازواجِ مطہراتن پٮ۪ٹھ، صحابہ کرامن پٮ۪ٹھ، تابعین عظامن پٮ۪ٹھ، بزرگانِ دینن پٮ۪ٹھ، اولیاء کاملینن پٮ۪ٹھ، تمہِ پتہٕ اسہِ ناگ بکارن پٮ۪ٹھ۔ رب العالمینہ، یہِ سٲنۍ ڈٲلۍ واتناو پنٕنِس حبیبس صلی اللہ علیہ وسلم۔ تۄہہِ آسیو بوٗزمُت کہِ ایمان کیو شیٚیو رُکنو منٛز چھُ اہم رُکُن اسہِ پٮ۪ٹھ لٲزم کہِ قیامتس ایمان انُن۔ ایمانس کٔرۍ مجتہدینو شےٚ رُکُن دِتِکھ قرار۔ یِمو شیٚیو رُکنو منٛز یُس عظیم ترین رُکُن آو قرار دِنہٕ، سُہ آو کہِ مرنہٕ پتہٕ چھُ اسہِ بیٚیہِ زِندٕ گژھُن، بارگاہِ صمدیتس اندر چھُ پننٮ۪ن عملن ہُنٛد حساب دیُن۔ یِتھ پٲٹھۍ زن رب العالمین فرماوان سورہ غاشیہس اندر، إن إلينا إيابهم ثم إن علينا حسابهم۔ مہ حض بٔرِو غم اے میانہِ محبوب، تۄہہِ پٮ۪ٹھ چھِ ذمہٕ دٲری واتناوٕنۍ، اسہِ پٮ۪ٹھ چھِ ذمہٕ دٲری یِم واپس تُلٕنۍ تہٕ پتہٕ حساب ہیوٚن۔ پتہٕ گژھِ منٛگُن اللہ تعالیٰ ہس، اللهم حاسبنا حسابا يسيرا۔ عرش والہِ آقا، سون حساب کٔرزِ آسان۔ کیازِ یُس حسابس تل لوٚگ، سُہ گوٚو ہلاک۔ یِم زن سورہ زمرٕکۍ آیات کٔرۍ مےٚ تلاوت، یِمن منٛز زن قیامتُک حیرت ناک منظر آو بیان کرنہٕ۔ ییٚلہِ أسۍ رۄبہٕ سٕنٛدِس عدالتس اندر پیش گژھو، قرآنُک حرف حرف چھُ گواہ، کانٛہہ کرِ نہٕ تتہِ کٲنٛسہِ سۄچھ۔ یہِ چھُ قرآنِ ناطق۔ اگر بندس یی بکار، سۄ یِیَس پنٕنۍ عمل۔ بندٕ گژھِ نہٕ یتھ خۄش فہمی منٛز آسُن کہِ مےٚ کیٛاہ کرِ تتہِ کانٛہہ سۄچھ، کانٛہہ ملٲیِک کرِ مےٚ سُفٲرِش، کانٛہہ بُزرگ کرِ مےٚ سُفٲرِش، کانٛہہ پیغمبر مۄکلایہِ مےٚ، کانٛہہ فرشتہٕ کرِ مےٚ سُفٲرِش۔ امہِ نِش گژھِ روزُن بندٕ خبردار۔ سُہ آسہِ سُہ عدالت یتھ منٛز واحد القہار پانے آسہِ حساب ہٮ۪وان تہِ، پانے آسہِ فٲصلہٕ دِوان تہِ، پانے آسہِ جج تہِ، پانے آسہِ وکیل تہِ، پانے آسہِ فٲصلہٕ کرن وول، پانے آسہِ شٲہد۔ یہِ چھُ چلان قیامتُک بیان، کیازِ مومن گژھِ روزُن باخبر، تاکہِ یہِ کرِ دُنیاہس منٛز سامان، مےٚ کتھ مرحلس اندر چھُ گُزرُن۔ زندگی کیٛاہ چھِ؟ 50 60 ؤری مۄکلیو، پتہٕ چھُس ابد الابد تٔتی روزُن، ییٚمیُک نہٕ انسانس تصورٕے چھُ کہِ سُہ وقت کوتاہ آسہِ۔ سورہ زمر کٮ۪ن آیاتن چھِ توضیح کران زٕ آیے کریمہ سورہ ابراہیم۔ وارٕ تھٲیزیو گوش۔ سورہ زمر کٮ۪ن آیاتن وضاحت کران سورہ ابراہیم کہِ زٕ آیے کریمہ، تِم کرٕ بہٕ تلاوت۔ رب العالمین فرماوان، وبرزوا لله جميعا. برزوا چھِ ونان نوٚن نیرنس۔ اتھ کرو أسۍ ترجم بے نقاب گژھُن۔ دُنیاہس منٛز اگر کُنہِ جایہِ بھیڑ بھاڑ آسہِ، کانٛہہ روزِ لُکن ژوٗرِ، سُہ یی نہٕ اَتھِ۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِس عدالتس اندر بندٕ یِن حٲضِر کرنہٕ، سُہ منظر کیٛاہ آسہِ؟ سُہ منظر آسہِ تی یتھ أسۍ انشاءاللہ پننیو أچھو وٕچھو۔ رب العالمین چھُ کران سورہ ابراہیمس اندر بیان، زٕ طبقہٕ وۄتھن۔ میٲنِس عدالتس منٛز یِن میٲنۍ بندٕ دۄن طبقن منٛز تقسیٖم گٔژھِتھ، یا آسہِ حاکم نتہٕ آسہِ محکوم۔ یہِ کُس حاکم آسہِ، یہِ کُس محکوم آسہِ؟ یہِ حاکم تہِ آسہِ انسانٕے، محکوم تہِ آسہِ انسانٕے۔ اتھ عدالتس اندر دی اللہ تعالیٰ پوٗرٕ آزٲدی۔ محکومس ونہِ، ژےٚ ما چھُے پننہِ صفٲیی اندر کینٛہہ ونُن؟ ییٚمِس حٲکمس ژٕ پتہٕ پتہٕ اوسُکھ پکان دُنیاہس اندر، ییٚمِس زِٹھِس تہٕ سردارس ژٕ پکان اوسُکھ، سُہ تہِ چھُے برونٛٹھ کنہِ۔ اتہِ گژھِ الزام ترٲشی۔ وٕچھِو کیٛاہ آسہِ رۄبہٕ سٕنٛز عدالت۔ رۄب فرماوان، یاد کٔرِو اے میانہِ محبوب صلی اللہ علیہ وسلم۔ کیٛاہ فرماوان؟ فقال الضعفاء للذين استكبروا إنا كنا تبعا۔ یہِ چھُ اکھ عجیٖب آیت اکھ۔ محکوم طبقہٕ ونہِ حٲکم طبقس، یِم محکوم چھُ اللہ تعالیٰ فرمان، یِم آسن سٮ۪ٹھاہ کمزور۔ یِمن یی بولنُک اجازت دِنہٕ حضرت واحد القہار سٕنٛدِس عدالتس اندر۔ گۄڈٕ گژھن سٲری نٔنۍ۔ یِمن کوٚر اللہ تعالیٰ ہن محکوٗمن ناو کمزور۔ یِم کرن پنُن رویہِ سۄکھن پننٮ۪ن لیڈرن کُن، پننٮ۪ن زِٹھن کُن، پننٮ۪ن قانوٗن سازن کُن، پننٮ۪ن سردارن کُن۔ أتھۍ عدالتس منٛز کیٛاہ کرنکھ عرض؟ إنا كنا تبعا۔ سانیو زِٹھیو، سانیو سردارو، تُہۍ دُنیاہس منٛز اَسہِ یی ٲسِو ونان، أسۍ ٲسۍ تی کران۔ یہِ لگہِ مقدمہٕ عدالتس منٛز۔ جج آسہِ حضرت واحد القہار۔ کیازِ یہِ چھُ وضاحت کران سورہ زمر کٮ۪ن آیاتن۔ اللہ تعالیٰ ہن کٔر کمزورن ہُنٛد ذکر، تِم آسن کمزور۔ بیاکھ آسہِ صاحب اقتدار۔ مگر اتٮ۪تھ چھُ اکھ اعتراض سپدان پٲدٕ۔ رۄبن کوٚر بیان، یِم کمزور چھِ، تِم ونن پننٮ۪ن رہنُماہن، أسۍ ٲسۍ دُنیاہس منٛز تی کران، یہِ اَسہِ تُہۍ ٲسِو ونان۔ مگر یتھ عدالتس منٛز چھُنہٕ اَسہِ چلان۔ أسۍ ٲسۍ دُنیاہس منٛز تُہُنٛدُے مانان، تُہٕنٛدی گیٖت گٮ۪وان، تُہٕنٛدِ اقتدارُک پرچار کران۔ مگر اَسہِ چھُ باسان، آز چھِو تُہۍ تہِ أتھۍ تاونس لٔگِتھ، کوٹھ تہِ لٔگۍ أتھۍ تاونس۔ گوٚو، حاکم تہِ لگہِ تاونس، محکوم تہِ لگہِ تاونس۔ یہِ چھُ وارٕ بوزُن لایق قرآن، سورہ ابراہیم۔ پتہٕ وننکھ یِم کمزور پننٮ۪ن لیڈرن، پننٮ۪ن رہنماہن، پننٮ۪ن زِٹھٮ۪ن تہٕ سردارن۔ کیٛاہ کرنکھ عرض؟ هل أنتم مغنون عنا من عذاب الله من شيء؟ اسہِ مون دُنیاہس منٛز تُہُنٛدُے۔ تُہۍ ییٚمہِ لرِ اسہِ ٲسِو ونان، تمی لرِ ٲسۍ شۄنٛگان۔ اسہِ کٔر زندگی تۄہہِ پتہٕ پتہٕ فنا۔ تُہنٛدۍ گیٖت ٲسۍ أسۍ گٮ۪وان، سردارو۔ وۄنۍ چھِو تُہۍ اسہِ ییٚتہِ ونان رۄبہٕ سٕنٛدِس عدالتس منٛز، رۄبہٕ سٕنٛدِ عذاب نِش ہیٚکِوا تُہۍ اسہِ کانٛہہ سُفٲرِشا کٔرِتھ؟ یہِ ونان پننٮ۪ن زِٹھٮ۪ن۔ یِم زِٹھۍ آسان، ہر کانٛہہ چھُ سمجھن وول، حاکم کُس گوٚو، محکوم کُس گوٚو۔ اتھ چھنہٕ کانٛہہ دوٚیِم کتھٕے۔ قرآن مجید چھُ ناطق تہٕ صاف واضح بیان کران۔ قرآن مجید چھُنہٕ کٲنٛسہِ ہُنٛد لحاظ کران۔ یِم سردار وۄتھنکھ اورٕ واپس أتھۍ عدالتس منٛز۔ محکوم وننکھ، ییٚمہِ لرِ تُہۍ دُنیاہس منٛز ٲسِو اسہِ ونان، تمہِ لرِ ٲسۍ شۄنٛگان۔ یی تُہۍ ٲسِو ونان، تی ٲسۍ کران۔ کوٹھ لٔگۍ تاونس۔ کیٛاہ تُہۍ چھِوا سٲنۍ زِٹھۍ آز تہِ؟ أسۍ چھِ تۄہہِ گُزٲرِش کران، اللہ تعالیٰ سٕنٛدِس عذابس کرنٲوتو اَسہِ کانٛہہ سُفٲرِش، أسۍ بچہو۔ تِم ونن اورٕ تِژھ کتھ، ییٚمہِ سۭتۍ تِم پانے رُسلا گژھن۔ قانوٗن ساز۔ کیٛاہ وننکھ؟ قالوا لو هدانا الله لهديناكم۔ اسہِ پتہٕ پتہٕ پکن والیو، اگر اسہِ رۄبن ہدایت کوٚرمُت آسہِ ہے، أسۍ ہاوو تۄہہِ تہِ وتھ۔ کوٹھن تہِ ٲس وتھ ڈٔجمٕژ، تۄہہِ تہِ ڈٔج اسہِ وتھ۔ وٕچھ، کِژھ کتھ چھُ قرآنِ مجیٖد فرماوان، یہِ سوٗنٛچِو تُہۍ دِلچہِ گہرٲیی سۭتۍ۔ حضرت عدی بن حاتمس فرموو، ییٚلہِ سورہ توبٕچ آیت نٲزِل گٔے، یِمو یہوٗدیو بنٲے پنٕنۍ پیٖر تہٕ درویش، ارباب من دون اللہ، قانوٗن ساز۔ یِم ٲسۍ تِمن عبادت کران۔ حضرت عدی بن حاتمن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض تٔر نہٕ یہِ آیت فکرِ، یا رسول اللہ، مےٚ کٔرۍتو وضاحت۔ أسۍ نہ حض ٲسۍ نہٕ درویشن تہٕ رہبانن عبادت کران کینٛہہ۔ کہ رۄبن کیٛاہ فرموو، تُہۍ ٲسِو پننٮ۪ن درویشن تہٕ عٲلمن عبادت کران۔ أسۍ کتہِ ٲسۍ عبادت کران؟ حضرت نبی رحمتو کوٚرُس بیان، اے عدی، یتھ چیٖزس تِم حلال ونہنو، سُہ چیٖز ٲسِو نا حلال زانان۔ یتھ چیٖزس تِم حرام ونہن، سُہ چیٖز ٲسِو نا تُہۍ حرام زانان۔ عرض کوٚرُن، نعم یا رسول اللہ، بے شک یا رسول اللہ۔ تِم حض ٲسۍ حلال و حرامٕکۍ اَسہِ پیٖر بنٲومٕتۍ۔ فرمونکھ، یِہے گٔے عبادت۔ ییٚلہِ تِم کُنہِ چیٖزس حرام ٲسۍ ونان، خۄدایس تہٕ رسوٗل سُنٛد پاس و لحاظ ٲسوا تھاوان؟ یِہے گٔے تِہنٛز عبادت۔ یِتھے پٲٹھۍ اللہ تعالیٰ فرماوان، تِم زِٹھۍ تہٕ حکمران ونن صاف میدانِ محشرس منٛز، لو هدانا الله لهديناكم۔ تُہۍ چھِو اَسہِ حض الزام دِوان، تۄہہِ کٔرِو أسۍ پنٕنۍ حاکم تسلیٖم، پنٕنۍ زِٹھۍ تہٕ سردار تسلیٖم، رہبر تہٕ رہنما تسلیٖم، مگر کوٹھن ٲس وتھ رٲومٕژ۔ تۄہہِ ٲسِو نا کٲڑۍ، تۄہہِ توٚگوٕ نا حق ژھانٛڈُن؟ اگر اسہِ وتھ ٲس ڈٔجمٕژ، اسہِ پتہٕ پتہٕ کیازِ پٔکِو؟ اگر اسہِ رۄبن وتھ آسہِ ہے ہٲومٕژ، أسۍ ہاوو تۄہہِ۔ رب العالمین آسہِ یِہنٛز یہِ کتھ کتھ بوزان، سُہ دِیہِ موقعہٕ ہر کٲنٛسہِ کتھ بوزنٕچ۔ پتہٕ وننکھ یِم لیڈر، تُہۍ کٔرتو شورا، مگر فٲصلہٕ کتہِ ہیٚکہِ بدلِتھ؟ فٲصلہٕ چھُ گوٚمُت۔ کیٛاہ وننکھ یِم حٲکِم؟ أجزعنا أم صبرنا ما لنا من محيص۔ أسۍ شور لاگو، سیٖنہٕ دگو، کرٛکہٕ ناد کرو یا صبر کرو، ہِشی کتھا۔ تُہۍ تہِ یِتھی، أسۍ تہِ ییٚتی۔ گوٚو حاکمس تہٕ محکومس کرِ اللہ تعالیٰ تمہِ دۄہ جُدٲیی۔ مےٚ چھُ تۄہہِ برونٛٹھ ووٚنمُت، کٲنٛسہِ انسان سٕنٛز غلطی چھِ گژھان، تمہِ سۭتۍ چھُ لُکہٕ ساس گژھان ڈٔلِتھ۔ تمِچ مثال چھِ مےٚ دِژمٕژ، اگر لُکہٕ ساس آسہِ نماز پران، أتھۍ منٛز پھُٹ کٲنٛسہِ وضوٗ، سُہ نیرِ صفہٕ منٛز تہٕ درٛاو کرِ وضوٗ، 999 گوٚو نہٕ نمازِ کانٛہہ تہِ رُکاوٹ۔ اگر امامس پھُٹ وضوٗ، 999 گٔیہِ، یِہوٚے چھِ زِٹھۍ سٕنٛز مثال۔ أمِس پٮ۪ٹھ کۭژاہ ذمہٕ دٲری چھِ۔ رب العالمین فرمایکھ، أچھ ؤٹِتھ ٲسِو یِمن پکان پتہٕ پتہٕ۔ پتہٕ دپٮ۪کھ، ییٚتہِ چھُنہٕ سُہ دُنیا، بہٕ کرٕ ہا سُفٲرِش، ہُمِس دِمہٕ ہا رُشوت، ییٚمِس دِمہٕ ہا رُشوت۔ یہِ چھَنہٕ سُہ عدالت، یہِ چھِ حقٕچ عدالت۔ مگر بیٛاکھ چیٖزا چھُ اَتہِ یُس بوزُن لایق چھُ، شیطان منٛزِ وۄتھِ مٔنٛزۍ أتھۍ عدالتس منٛز۔ گۄڈٕ ونن یِم، سواء علينا أجزعنا أم صبرنا ما لها من محيص۔ تُہۍ سیٖنہٕ دٔگتو، تُہۍ مس کٔڑتو، تُہۍ چوب دیٖتو پانس یا صبر کٔرتو، فرقا پیٚیہِ نہٕ رۄبس، کیازِ تُہۍ آوٕ مجرم قرار دِنہٕ۔ امہِ پتہٕ چھُ وحدہ لا شریک فرماوان، بوز حض یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ گژھِ فٲصلہٕ۔ جنتی گژھن جنتس، جہنمی گژھن جہنمس۔ فٲصلہٕ گژھِتھ یی شیطانس زٮ۪و۔ فٲصلہٕ آسہِ گوٚمُت، جنتی آسن جنتس وٲتمٕتۍ، جہنمی آسن جہنمس وٲتمٕتۍ۔ رب فرماوان، شیطانس یی زبان، وقال الشيطان لما قضي الأمر إن الله وعدكم وعد الحق۔ ییٚلہِ فٲصلہٕ گژھِ، جنتی آسن جنتس منٛز، جہنمی گژھن جہنمس منٛز، شیطان وۄتھِ فٲصلہٕ گٔژھِتھ۔ سُہ کرِ یِمن لُکن خطاب۔ یہِ چھُ بوزُن لایق، وُچھ قرآن کیٛاہ چھُ۔ إن الله وعدكم وعد الحق۔ اے مجرمو، اللہ تعالیٰ ہن تۄہہِ یِم تہِ وعدٕ کٔرۍ، از درٛاے تِم سٲری وعدٕ حق۔ یِم قرآنِ مجیدس منٛز اللہ تعالیٰ ہن تۄہہِ وعدٕ کٔرمٕتۍ ٲسۍ، تِم سٲری وعدٕ درٛاے از پوٚز۔ ووعدتكم، مےٚ شیطانن تہِ کٔرِو تۄہہِ وعدٕ۔ تۄہہِ چھُو مےٚ کُن دھیان، قرآن کیٛاہ چھُ؟ شیطان ونہِ فٲصلہٕ گٔژھِتھ، رۄبن کٔرۍ تۄہہِ سۭتۍ وعدٕ، تٔمۍ کٔرۍ تِم سٲری وعدٕ پوٗرٕ۔ مےٚ تہِ کوٚرمو وعدٕ۔ فأخلفتكم، مگر بہٕ پھیوٗرُس پننٮ۪ن وعدن۔ یہِ آیت چھِ یژھان تفسیٖر۔ فٲصلہٕ گٔژھِتھ رۄبن کٔرنو وعدٕ، تِم سٲری وعدٕ درٛایہِ پٔزۍ۔ کوٹھن کٔرنو وعدٕ، مگر تِمن وعدن پھیوٗرُس بہٕ۔ تِم وعدٕ کیٛاہ ٲسۍ؟ سُہ اوس دُنیاہُک دھوکہٕ۔ گۄڈٕ ترٛوومو وسواس، ہتہٕ حض ٲخرت، سُہ کتہِ ٲخرت؟ ونان، یُس موٗد، سُہ کتہِ وۄتھِ بیٚیہِ؟ دُنیہٕکۍ سۄنہٕ سٕنٛدۍ باغ ہٲوۍمو، بزنس، رۄپیہِ، مال و متاع، فحش گویی، تمدن، تہذیب، ثقافت، ترقی، آزٲدی، یِہوٚے چھُو جنت۔ یِم وعدٕ کٔرۍمو مےٚ، مگر از درٛاے یِم وعدٕ میٲنۍ غلط۔ شیطانس چھُ بوٚڑ بار اکھ طاقت اللہ تعالیٰ ہن دیُتمُت، یہِ چھُ بدنما کامہِ خوشنما بناوان۔ اکہِ دۄہ پیوٚو مےٚ یاد، أکۍ زن ووٚن، دوٚپُن، ہے، اسلامس منٛز چھِ ساز وایُن منع، سازٕ سونتُر حض گٮ۪وُن۔ مےٚ ووٚنُس، امِچ کیٛاہ حکمت چھِ؟ یہِ ساز ہے حرام چھُ تہٕ کیٛازِ؟ دوٚپُن، یہِ چھُ کران انسانس بدمست۔ یہِ چھُ کران انسانس۔ مےٚ دوٚپمَس، بدمست چھُنہٕ کران سازٕے یوت کینٛہہ، کرکٹ تہِ چھُ کران انسانس بدمست، فٹ بال تہِ کران بدمست۔ تِم تہِ چھِ وٕچھمٕتۍ، یِم رٲژ سٕنٛزِ 2:30 بجہِ ٲسۍ وۄتھان کرکٹ میچ وٕچھنہِ۔ یِمن چشمن ہٕنٛز نِندٕر ٲسۍ زالان، مگر کرکٹ ٲسۍ۔ کیٛاہ یہِ چھُنا کران بدمست ذکرِ خدا نِش؟ گوٚو، یُس چیٖز ذکرِ خدا نِش اَتہِ بدمست کرِ، سُہ گژھِ زانُن، یہِ گٔے شیطٲنی کٲم۔ شیطان ونہِ، صاحب، مےٚ تہِ کٔرۍمو وعدٕ، مےٚ ہٲوۍمو تُہۍ سفید نُنہٕ گُرۍ تہٕ تِلہٕ تلاو۔ دُنیہُک دولت ہٲومو، باغ ہٲومو، تہذیب ہٲومو، تمدن ہٲومو، جمہوریت ہٲومو، آزٲدی ہٲومو۔ خدا کوٚرمو مٔشِتھ، یِم وعدٕ درٛاے از میٲنۍ غلط۔ مگر سۭتۍ ونٮ۪کھ پنُن پان بچاونہٕ خٲطرٕ۔ اے بد نصیبو، مےٚ کوٚرمو تۄہہِ وعدٕ، تُہۍ تمبلٲومو مےٚ دُنیہٕکہِ زیٖنتہٕ سۭتۍ، مگر مےٚ نا کوٚروٕ نہٕ تۄہہِ پٮ۪ٹھ جبر۔ مےٚ نا ٲس نہٕ سۄ اللہ تعالیٰ ہن طاقت دیُتمُت، بہٕ ہٮ۪کو تۄہہِ جبر۔ یہِ ونہِ عدالتس منٛز شیطان۔ فٲصلہٕ آسہِ گوٚمُت۔ کیٛاہ ونٮ۪کھ؟ وما كان لي عليكم من سلطان۔ مےٚ اوس نہٕ تۄہہِ پٮ۪ٹھ جبر کرنُک کانٛہہ طاقتٕے۔ مےٚ اوس نہٕ رۄبن تیوٗت طاقت دیُتمُت، بہٕ کڑہو تۄہہِ حقہٕ منٛز جبرن۔ تُہۍ ٲسِو آزاد، تُہۍ ہیٚکِو پنُن پان مےٚ نِش بچٲوِتھ۔ اگر اللہ تعالیٰ مےٚ یہِ جبرُک طاقت دِیہِ ہے، تیٚلہِ کُس اژِ ہے جنتس؟ گوٚو، اللہ تعالیٰ ہس ونہِ شیطان، مےٚ حض ہٲوۍ یِمن سبز باغ، مگر مےٚ اوس نہٕ جبر کرنُک طاقت یِمن پٮ۪ٹھ۔ تیٚلہِ کیٛاہ کوٚر مےٚ؟ إلا أن دعوتكم فاستجبتم لي۔ جبر کوٚروٕ نہٕ مےٚ تۄہہِ، بلکہِ مےٚ کوٚرمو آلوا، تۄہہِ کوٚروٕ میٲنِس آلوس لبیک۔ یہِ کرِ شیطان رۄبہٕ سٕنٛز عدالتس منٛز استغاثہ پیش۔ جبر اوس نہٕ مےٚ اللہ تعالیٰ ہن دیُتمُت، بہٕ کیٛاہ کرٕ کٲنٛسہِ مومنس نرِ تھپھ تہٕ کڑن اسلام منٛز تہٕ گمرٲہی منٛز تراون؟ نہ، مےٚ دِژوٕ تۄہہِ دعوت، مےٚ ہٲومو تۄہہِ سبز باغ، مےٚ ہٲو تۄہہِ گمرٲہی، مگر تُہۍ چھِو ذمہٕ وار پانے۔ تۄہہِ کٔروٕ میٲنِس آلوس یکدم لبیک۔ گوٚو شیطان کرِ ابن آدمس پٮ۪ٹھ اورے حجت قٲیِم رۄبس برونٛٹھ کنہِ۔ میانہِ رۄبا، مےٚ کتہِ ٲسٕے جبرٕچ طاقت یِمن پٮ۪ٹھ؟ یِم ڈٲلی مےٚ، صرف کوٚرُے مےٚ یِمن آلو، مگر یِمن اوسُتھ نا ژےٚ اختیار دیُتمُت، یِمن ٲسٕتھ ژےٚ حقٕچ وتھ تہِ ہٲومٕژ تہٕ بدی ہٕنٛز وتھ تہِ ہٲومٕژ۔ یی کران رب العالمین بیان۔ فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ ییٚلہِ انسان بنووُم، زٕ وتہٕ ہایمس۔ فرمونس، یہِ گوٚو فسق فجور، یہِ گوٚو تقوا۔ وۄنۍ چھے پنٕنۍ مرضی کتھ پٮ۪ٹھ پککھ۔ گوٚو انسانس آیہِ دُنیاہس منٛز آزٲدی۔ یہِ ترٛوو رۄبن یلہٕ، ژٕ کیٛاہ کرکھ؟ شیطانن تہِ کوٚر عرض، اے عرشہِ والہِ آقا، مےٚ ہیوٚک نہٕ، مےٚ اوس نہٕ سُہ طاقتٕے۔ بہٕ کیٛاہ کرٕ ہا جبر چٲنِس انسانس پٮ۪ٹھ؟ جبرن کیٛاہ انہٕ ہن سُہ بہٕ گمرٲہی کُن؟ أمۍ کوٚر نے پانہٕ میٲنۍ دعوت قبوٗل۔ دپان چھِنا، کام کرے خود، بدنام کرے شیطان کو۔ شیطان کرِ پنٕنۍ صفٲیی تتہِ، دپہِ، مےٚ ٲس نہٕ سۄ جبرُک طاقت کینٛہہ، بہٕ کیٛاہ انہٕ ہن زورٕ کانٛہہ انسان اسلام منٛز کٔڑِتھ کفرس منٛز ترٛاوُن۔ ہاں، یِم مےٚ وعدٕ کٔرۍ، از درٛاے تِم سٲری اپُز۔ مےٚ کوٚر تۄہہِ آلو، تۄہہِ دیُتوٕ لبیک۔ پتہٕ وَنٮ۪کھ شیطان، فلا تلومونی، مےٚ مہٕ کٔرِو ملامت۔ پوٚت پھیٖرِ کھالکھ بہٕ واپسٕے۔ ملامت مہٕ کٔرِو مےٚ۔ ولوموا انفسکم، پننٮ۪نٕے پانن کٔرِو ملامت۔ کیازِ کہِ مےٚ چھُ اکھ چیٖز بچاوان، مےٚ اَتھِ اوس نہٕ جبر کینٛہہ، مےٚ کوٚرمو تۄہہِ آلو، تۄہہِ کوٚروٕ لبیک۔ گوٚو انسانسٕے پٮ۪ٹھ کھالہِ شیطان میدانِ محشرس منٛز۔ وۄنۍ چھِ زٕ چیٖز۔ شیطان وَنہِ یِمن بیٛاکھ چیٖز یُس بوزُن لایق چھُ۔ ما انا بمصرخکم۔ نہ ہیٚکو از بہٕ وۄنۍ تۄہہِ کانٛہہ سۄچھ کٔرِتھ۔ وما انتم بمصرخی، نہ ہیٚکِو تُہۍ مےٚ از کانٛہہ سۄچھ کٔرِتھ۔ نہ ہیٚکِو از مےٚ تُہۍ فریاد رسی کٔرِتھ، نہ ہیٚکو بہٕ تۄہہِ کانٛہہ فریاد کٔرِتھ۔ تُہۍ تہِ پانس الگ، کوٹھ تہِ پانس۔ نہ کرو بہٕ سۄچھ تۄہہِ، نہ کٔرِو تُہۍ سۄچھ۔ گوٚو میدانِ محشرس اندر کھالہِ شیطان سٲرٕے بٲر کٔمِس؟ انسانس۔ أمۍ کوٚر نے پانے، أمِس دیُتُے مےٚ آلو، أمۍ کوٚر نے میٲنِس آلوس لبیک۔ مےٚ ٲس نہٕ أمِس پٮ۪ٹھ کانٛہہ جبر کرنُک طاقت ژےٚ دیُتمُت کینٛہہ۔ امہِ پتہٕ چھُ اکھ آیتھا اکھ، أتی شیطان ونہِ، تمہِ سۭتۍ چھُ انسانس وہمہٕ گژھان۔ بوٗزِو سُہ آیت کیٛاہ چھُ۔ انی کفرت بما اشرکتمونی من قبل۔ تۄہہِ بنووس بہٕ خدایس شریٖک، از چھُس بہٕ تس شرکس انکار کران۔ اتٮ۪تھ چھُ مسلہٕ وۄنۍ۔ شیطان کٔمۍ بنوو خدایس شریٖک؟ مولوی صٲب، اسہِ وَن حض، شیطان چھُ ونان، اتھ عدالتس منٛز ونہِ شیطان، اے ذلیلو، تۄہہِ ہا بنووس بہٕ خۄدایس شریٖک، بہٕ چھُسو تمہِ نِش بری۔ مگر شیطانس چھِ سٲری لعنت کران۔ شیطان کٔمۍ بنوو خۄدایس شریٖک؟ امہِ پتہٕ چھِ ونان علماء، یُس ہسا یہِ شرک چھُ، عربس منٛز اوس شرک، تِم ٲسۍ مورتین کران عبادت۔ یِتھ پٲٹھۍ ہندوستانس منٛز ہیٚنٛدۍ چھِ مورتین عبادت کران۔ یہِ مورتی ہٕنٛز عبادت، یہِ گٔے بت پرستی۔ مگر کُنہِ جایہِ چھُنہٕ ننان شیطان پرستی کتٮ۪تھ چھِ۔ یہِ چھُ اکھ آیہ کریم قرآن مجیدس منٛز، صرف چھُ أکِس جایہِ ووٚنمُت شیطانن، سُہ ونہِ اسہِ، تۄہہِ بنووس بہٕ خۄدایس شریٖک۔ مگر تۄہہِ تہِ پتہ، مےٚ تہِ پتہ، أسۍ چھِ پران سٲری اعوذ باللہ من الشیطان، لعنت بنہِ شیطانس۔ وۄنۍ شیطانن یہِ کتھ کٔر، سُہ ونہِ اسہِ، بہٕ بنووس تۄہہِ خۄدایس شریٖک۔ یہِ شریٖک کٔمۍ بنوو شیطان اللہ تعالیٰ ہس؟ یہِ چھُ سوال، بڑٕ کوسچن چھُ یہِ، اہم کوسچن۔ اتھ پٮ۪ٹھ چھُ علماء قلم تُلمٕتۍ، زبردست بحث کوٚرمُت کہِ شیطان کتہِ چھُ بناوان انسانس شریٖک۔ یہِ چھُ اسہِ یاد، زٕ شرک چھِ، اکھ گوٚو اعتقٲدی شرک، بیٛاکھ گوٚو عملی شرک۔ اعتقٲدی شرک گوٚو، اگر کٲنٛسہِ بچہِ چھُنہٕ بنان، وارٕ تھٲیزیو یاد، سُہ گژھِ کُنہِ زیارتس پٮ۪ٹھ، تتہِ کرِ أمِس صاحبِ زیارتس التجا، کوٹھس گوٚژھ بچہِ بنُن، أمِس زیٚوِ بچہِ، پتہٕ تھایہِ عقیٖدٕ، مےٚ دیُت أمی یہِ اولاد، یہِ بنیو مُشرِک۔ کیازِ أمِس چھُنہ اعتقاد۔ کٲنٛسہِ آسہِ تکلیف، ڈاکٹر تہِ ترٛاونس، پتہٕ گژھِ سُہ کٲنٛسہِ پیٖرس، سُہ دِیَس تٲویٖز، سُہ ترٛایہِ، پتہٕ گژھِ ٹھیٖک، پتہٕ روزِ أمِس اعتقاد، بہٕ کوٚرنس اَمی تٲویٖزن ٹھیٖک۔ أمۍ کٔمِس پُشروو پان؟ یہِ تہِ گوٚو مُشرِک۔ کیازِ؟ أمۍ کوٚر اللہ تعالیٰ ہس نوٚن شرک، أمۍ تھوٚو یہِ، اتھ ونان اعتقٲدی شرک۔ بیٛاکھ گوٚو عملی شرک۔ اعتقٲدی شرک گوٚو کہِ اگر کٲنٛسہِ دِلس منٛز اعتقاد چھُ، فلٲنۍ کرِ یِتھ پٲٹھۍ، فلٲنۍ کرِ یِتھ پٲٹھۍ، فلٲنۍ کرِ یِتھ پٲٹھۍ، أمِس آسہِ دِلس منٛز عقیٖدٕ، مےٚ بچایہِ فلٲنۍ، یا یِتھے پٲٹھۍ اسہِ چھُ ییٚتہِ اکھ چیٖزا ختمہِ شریٖف۔ أسۍ چھِ کانٛہہ ییٚمہِ ساتہٕ ییٚمہِ دُنیا گژھان چھُ، پتہٕ چھِ منٛزٕ گژھان 5-8 دۄہ، انان چھِ أسۍ پیٖر صٲبن، تُہۍ پٔرِو قرآن، تۄہہِ دِمو پونٛسہٕ، سُہ قرآن سوٗزِو سٲنِس میتس۔ یہِ چھُ سب سے بغاوت کران قرآنِ مجیدس سۭتۍ۔ یہِ چھُ لاگان قرآنِ مجیدس موٚزوٗر۔ یہِ قرآنِ مجید کیٛاہ وَنہِ أمِس؟ اگر یہِ پانہٕ پرِ، سۄ چھِ الگ کتھ۔ مگر یہِ چھُ انان جمٲژ أکِس، تُہۍ پٔرِو قرآنِ مجید، تۄہہِ کھیاوو بتہٕ تہٕ تۄہہِ دِمو پونٛسہٕ۔ مگر تِم چھِنہٕ اَمہِ اخلاص پران، تِم چھِ کَمہِ سۭتۍ چھِ پران؟ پونٛسن ہٕنٛدِ۔ اَتہِ اوس پٲکِستانس منٛز اَکہِ دۄہ، تٔمۍ اوٚن اَکہِ دۄہ پیٖر صٲب، دوٚپُکھ، پٔرِو میٲنِس میتس قرآن، تۄہہِ کھیاوو چاوو، بیٚیہِ دِمو پونٛسہٕ۔ تِم آے، تِمو پٔرۍ 30 سپارٕ، پتہٕ ووٚتھُکھ یہِ صاحبِ مٲلِک، دوٚپنکھ، پوٚروا قرآن؟ دوٚپُس، اہن حظ۔ دوٚپنکھ، أزیُک ثواب گوٚو تۄہی، پونٛسہٕ گٔے نہٕ کینٛہہ۔ یُس تۄہہِ قرآن پوٚروٕ، سُہ مہٕ دِیِو میٲنِس میتس، سُہ ثواب گوٚو۔ لڑٲے لٲجِس۔ یہِ چھِ سیوٚد عقل ونان انسانس، یتھ موٚزوٗرِ پونٛسہٕ یی منٛگنہٕ، تہٕ سُہ کریا رب العالمین قبوٗل؟ مگر ٲوِل مسلہٕ چھُ، شیطان کرِ دعویٰ انسانس، إني كفرت بما أشركتموني۔ از چھُس بہٕ تمہِ نِش بری، اے انسانو، بہٕ بنووس تۄہہِ خدایس شریٖک۔ لگ بگ پیٚیہِ مےٚ اتھ آیتس پٮ۪ٹھ نظر 30 وٕہٕرۍ، پوٚرُم واریاہ لٹہِ، مگر از سمیوس بہٕ اتھ۔ قرآنس منٛز آو از تام شرک، لات، عزیٰ، ہبل، تِم ٲسۍ ونان یِم چھِ شریٖک، مگر ییٚتہِ درٛاے بیٛاکھ آیت، شیطان ونہِ قیامتُک دۄہ اللہ تعالیٰ سٕنٛدِس عدالتس منٛز، ہیو بدنصیٖبو، بہٕ بنووس تۄہہِ قرآن خدایس شریٖک۔ پتہٕ چھُس بہٕ سونٛچان، بہٕ کیٛاہ ونہٕ پننٮ۪ن سامعیٖن، اتھ کرٕ ہا بہٕ مطالعہ کہِ علمو کیٛاہ چھُ ووٚنمُت اتھ۔ تِمو ووٚنمُت صاف، ہے، شرکس چھِو زٕ قٕسم۔ اکھ چھُ شرکِ اعتقٲدی، یہِ أمِس دِلس منٛز چھُ، سۄ چھنہٕ کٲنٛسہِ لگان پتہ۔ بیٛاکھ گوٚو شرکِ عملی، اتھ منٛز آسن 100 منٛزٕ 99 ملوث۔ أسۍ چھِ شرکِ اعتقٲدیس کران سٲری رد۔ ہے، یہِ چھُ دِلس منٛز شرک۔ مگر شرکِ عملیس منٛز آسو أسۍ سٲری ملوث، اسہِ آسہِ نہٕ پتہٕے۔ وۄنۍ چھُ علماہن کرُن وضاحت، یہِ شرکِ اعتقٲدی کیٛاہ گوٚو تہٕ شرکِ عملی کیٛاہ گوٚو۔ وٕچھِو، ییٚمہِ ساتہٕ حضرت یوسف علیہ الصلوۃ والتسلیم بے گۄناہ جیل چھُ یِوان برنہٕ، اتھ جیلس منٛز چھِ أمِس یِوان زٕ قٲدۍ۔ اسہِ اوس وٕچھ خواب، یُس زن قرآن چھُ ناطق۔ حضرت یوسف صدیق رضی اللہ، صلی اللہ علیہ وسلم، حضرت یوسف صدیق چھُ یِمن بیان کران خواب وٕچھنہٕ برونٛٹھ، اے قٲدیو، تُہۍ ؤنۍتو گۄڈٕ مےٚ، پرٛژھتو یِم خواب کتہِ ہیٚچھِتھ ژےٚ؟ وٕچھ کیٛاہ چھُ دعوتُک انسانس کتھ سمجھاونُک آسان۔ تٔمِس ٲس پنٕنۍ دعوت یِمن گۄڈٕ دِنۍ، سمجھاوُن توحید تہٕ شرک کیٛاہ گوٚو۔ فرماوان چھُکھ، تُہۍ پرٛژھتو مےٚ گۄڈٕ یہِ خواب تعبیٖر کتہِ ہیٚچھُتھ ژےٚ؟ بہٕ دِمو تۄہہِ مثال۔ اگر انسان گژھِ ڈاکٹرس، تٔمِس ونہِ ڈاکٹر، لیکھٮ۪س دوا، تٔمِس ونیا ڈاکٹر، مریضس ونیا ڈاکٹر، ژٕ ون مےٚ ژےٚ کِتھ پٲٹھۍ ہیٚچھِتھ ڈاکٹری؟ یہِ ونیا کانٛہہ ڈاکٹر؟ تٔمِس دِیہِ سُہ دوا تہٕ دَپٮ۪س نیر۔ مگر ییٚتٮ۪تھ چھُ حضرت یوسف یِمن قٲدٮ۪ن ونان، تُہۍ ؤنِو مےٚ گۄڈٕ، یِم خوابٕکۍ تعبیٖر کِتھ پٲٹھۍ ہیٚچھِتھ ژےٚ؟ کِژھ کتھ چھِس یوسف صدیق ونان، فرماوان؟ وَلہٕ بہٕ وَنو۔ إني تركت ملة قوم لا يؤمنون۔ یِم خوابن ہُنٛد تعبیٖر ہیٚچھنوونس بہٕ رۄبن، ییٚلہِ مےٚ مُشرِک قومس سۭتۍ ترکِ موالات کوٚر۔ تِم پانس تہٕ بہٕ پانس۔ گوٚو شرکس ترکِ موالات چھُ پیغمبرن نِش سٲری۔ سورہ یوسفس اندر۔ امہِ پتہٕ چھُ یِمن حضرت یوسف سمجھاوان، یِم تۄہہِ مصرس منٛز معبوٗد چھِوٕ بنٲومٕتۍ، بٲگرٲومٕتۍ، اکھ گوٚو صحتُک رۄب، روٗدُک رۄب، رۄپین ہُنٛد رۄب، لڑایہِ ہُنٛد رۄب، یِم رۄب أنِوکھ کتہِ تۄہہِ؟ یہِ گوٚو شرکِ اعتقٲدی۔ مگر شرکِ عملی گوٚو، یتھ شیطان کرِ قیامتُک دعویٰ، بہٕ بنووس تۄہہِ خدایس شریٖک۔ ییٚلہِ شیطان دعویٰ کرِ اسہِ، ہیا نماز پرن والیا، ژےٚ ہا بنووتھس بہٕ رۄبس شریٖک، اسہِ کیٛاہ پھورِ تمہِ ساتہٕ؟ أسۍ ونوس، اسہِ حض چھنہٕ پَیی شرکِ عملی کیٛاہ گوٚو۔ اسہِ کِتھ پٲٹھۍ بنووُکھ ژٕ شریٖک خۄدایس؟ کیٛازِ آیت چھِ واضح، "إني كفرت بما أشركتموني من قبل۔" اے میانیو پتہٕ پتہٕ پکن والیو، شیطان چھُ از انکار کران، تۄہہِ بنووُس بہٕ خۄداے سُنٛد شریٖک۔ یہِ گژھِ شیطان اسہِ محشرس منٛز کھڑا، تۄہہِ بنووُس بہٕ خۄداے سُنٛد۔ یہِ چھِ گۄڈٕنِچ آیت میانہِ زندگی منٛز یِوان برونٛٹھ کنہِ۔ ییٚلہِ اسہِ شیطان گژھِ کھڑا، دپہِ، بہٕ بنووتھس خۄداے سُنٛد شریٖک۔ یہِ کِتھ پٲٹھۍ بنووُکھ، اتھ چھِ بُتھِ وضاحت۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بذكر الحكيم، إنه تعالى جواد كريم ملك بر رؤوف رحيم.